تمیک لفظ چیٹ مر مند تو دلس سزون تن پہ آز تان بت لکن ہزن دلن ہزن دوبراین ست وزان نسیم شفائی صاحبہ کشیر ہنز اک سو شاعر یم سند لہج تہ منفرد چھ تہ کت کرنک انداز تہ تم یہ لوکٹ کت تہ ونان تت مز تیوت مدریار تہ تیت جمالیتی خوبصورتی اچان زی کت تتہ ہند مانہ علاوہ سنوین تہ سزوین ونان نسیم شفائی جی انس آز سٹوڈیوس مز دعوت دت اس دوپ یہند اس مر مند بات چھ مدانو رائے چانے آئی چمن جست پھلت زن شمیم دیو پنہ آواز ست پروومت شیرومت ات پہ کرو یمن ست کت تہ چھو یہ بات بار بار بوزمت سانہ فرمائشو ہند حصہ روزان یہ بات ہر ہمیشہ مگر آز یم سات نسیم شفائی جی ات باتس پہ پان کت کران تو یہ بات بوزیو تھی ات کت گت ست ست مے چھ پور یقین کہ اخ نو تاثر گھ پت یہ بات سمجھنس تو بوزنس یہ تہ نو لطف نسیم جی کر استقبال تو پتہ پرژھو سید سیود یہ سوال شکریہ کہ تہندین باقی باتن ہند پاٹ اس یہ مر مند مدر شیرینی چھکراون وول بات چھ یہ کر لوکھو کت پاٹ گو سازن حوال نسیم جی ستی جی کت یا سچ قصہ کت یاد جڑت یت بات ست یت کن زن یت کنو شت ارشید بنس ناد دت بجن جن مجھ باسان بہت تہ راز صب تہ الگ الگ دتک تمو وون کینسا لیکھ یہ دون بوزنوس بہ تمو یہ دون یت پہ لیکھ کی یا یا یہ بات یہ کلیات محمود گمی کتاب دس میم یہ کوڑک تہ اصلی محمود گمی سند مدن زوٹ وچن تہند تو یہ لیکھ یت پہ بیت اخ زی چیز بہس تمہن دہن تگان اس تمہن دہن خاص کی تو مگر ات چار دون بوزنوس بہ تمہ تم تم بات تو مگر ات ست آئی نم برابری کی بہ گئیس گھر تو شروع یہ لیکھن اس امتحان ہو آسان تکیاز صحیح اگر بوزیو تھی محنت اس کرنا وان یم یتی تم ویٹرن سانی اس یم بب بنوس تم اس کرنا وان محنت سوچ سا کر سا لیکھ سا اکثر چھ گسان من چھ دون کان بوزان تہ تت پہ پتہ کان سنز کت بوزان بنان مگر یہ چھ مدانو اگر تھی نظر دیو کلیات محمد گمس مز تک چھ واریہ بوڑ تہ پتہ لوکھ مے یہ ون ہوچ ہوچی آئیس بہلی صبس برہ کن تو مے دس یہ تمہن دہن لسکول صب یت سٹھا محبت کران سٹھا رچھان تو تمو یت یہ بوز خاص طور اس یہ شعر بنیومت مدانو تازہ تجک بات لیا بوز سدا مدانو تازہ تجک بات لیا بوز سدا ون دور نین من پہل خم گنڈت تمو کور کیا تھا اس تمہن اتھس کاغذ تھوک دب دپان چھس ہے بجن جی یہ ہسا چھ شاعری مے گئی اڑا شرمندگی تہ تو اڑا خوشی تہ مے مشن پسی یوان بوز یہ کھوت ٹائر تم پتہ کینس کل گیونو تہ وم شمیم جی اس مش اک جملہ شمیم جی ہند یاد نسیم میں نے تمہیں امر کر دیا مش از تہ ودن یوان تر پھٹن یم ساتن مے یہ تہنز کت یاد پیوان چھ واقعی تہ پتہ ٲسٕس بہٕ بوزان ییٚلہِ ٲسٕس یہِ بوز تُہۍ ٲسِو بَجاوان ییٚتہِ کُنہِ جایہِ بوزان یہِ چھا پٔزۍ پٲٹھۍ مےٚ لیوٗکھُن نہٕ مےٚ چھےٚ نہٕ یِژھ لیاقتہ کیٚنٛہہ بہٕ ہٮ۪کہٕ نہٕ لیٖکھِتھ تہٕ پَتہٕ ییٚلہِ نسیٖم چھِ گرِ گۄڈٕ یَتھ اِمتِحانہٕ خٲطرٕ تَیٲری کَرنہِ بیٖٹھمٕژ آسہِ کانٛہہ نَتہٕ کانٛہہ لَے آسن تھپہِ رٔٹمٕژ کانٛہہ نَتہٕ کانٛہہ دُن آسن رٔٹمٕژ پانَس نِش یَتھ لَیہِ سۭتۍ برابردی آیہِ نہٕ بجن جینہِ پتہٕ آسن کانٛہہ لے رٔٹمٕژ یتھ پٮ۪ٹھ یہِ گۄڈٕ گُنگنومُت آسہِ گُنگرومُت آسہِ یِہوے لفظ مدانو بس مےٚ چھُنہٕ بوٗزمُت سُہ تہِ گیوِتھ بِلکُل یِہوے لفظ امی کٔرٕس بہٕ بنٛد أمۍ لفظن کٔرٕس بہٕ پتہٕ ییٚمہِ ساتہٕ یہِ شمیٖم جی گیوٚو تٔمۍ تہِ تُل یِتھے پٲٹھۍ مدانو بِلکُل
تم لال نو یم ادو سو تو لا تم پانے کن یہ تو ایسیت کات کری نا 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 بجن چی تم مگر یت کن دیم یم مدونو لال نو میون مدونو آسیان میت کن لال نو مس می ایس مت ای ان تت کن تم سالو دن یت کن چی میم جیت بجن جن تیار کن مگر می چھ پوری یقین کی یت کن تو پانس نش گنگرو متاسف ہے وہ سو ایسیان کم پائی کی أسۍ یژھاو کہِ گۄڈنیُک شعر یا کانٛہہ شعرا تُلہِو تُہۍ تٔتھۍ لیہِ منٛز گنٛگرٲیِو تِکیازِ بوزن والیو چھُ شمیٖم جی ہٕنٛزِ لیہِ ہُنٛد مدانو بوٗزمُت آز ییٚمہِ ساتہٕ تِم نسیٖم جی ہٕنٛزِ لیہِ منٛز یا گنٛگرایٹہِ منٛز بوزہن مےٚ باسان نوٚو تاثر اکھ گژھِ ہے پٲدٕ یہِ اوس مےٚ سٔنِتھ اَتانۍ پَتہٕ ییٚمہِ ساتَن یہِ آو یُتھ نہٕ سونتُک ساتھ شُہُل راوراوَکھ ییٚتہِ نہ چھُ روزان کانٛہہ تہِ موسِم ساتھ ڈٔلِتھ یہِ اوس کَتانۍ یہِ اوس کَتانۍ یہِ اوس گۄڈَے کَتانۍ مدان اوس اَنُن اَتھ سۭتۍ یہِ آو مگر یہِ اوس أنٛدرٕ کَتانۍ بَنیو مدانو پوشہٕ تھرن پٮ۪ٹھ چھِ جاناوار بِہِتھ وٕچھ حالہٕ یِوان ژھالَن یِوان ہوشہٕ ڈٔلِتھ نہ سا کَتانۍ اوس کیٛاہ تام ڈیفنِٹلی اوس کَتانۍ کیٛاہ تام مگر چوٗنٛکہِ تَتہِ تٔمۍ چھُ تَتہِ مدانو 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 چھُ تَتھ تہِ مگر یَتھ گٔے یِم پَتہٕ تازٕ تہٕ چھُکھ پٲتہٕ لَیا أسۍ نِم مطلب بہٕ وَنَے اَکھ کَتھ ییٚمۍ شعرن ییٚلہِ یہِ تَیار گوٚو أمۍ لوٗٹٕس بہٕ کَتانۍ کَتھ تانۍ گوٚو تَمہِ ساتہٕ یہِ ییٚمہِ ساتہٕ گیٚوان چھُ شمیٖم جی پَتہٕ ییٚلہِ لُکھ بوزان چھِ یقیٖنن آسہِ لُکن تہِ تِژھٕے اکھ کیفیت پٲدٕ گژھان خبر کَتھ یُس گۄڈَے تِمن تہِ أنٛدرٕ آسہِ تَتھ تہِ زیٖر لگان تَوَے چھُ شاید یہِ بار بار لُکھ یَژھان بوزُن اَسہِ خط لیکھان اَسہِ شیٚچھِ سوزان اَسہِ فون کران کہِ یہِ بٲتھ بوزنٲیتو وۄنۍ ییٚمہِ ساتہٕ آز یہِ چھُ سُہ دور ییٚمہِ ساتہٕ زَن کیٛاہ تھانۍ یُتھ ہیوٗ دِلَس منٛز اوس ییٚمہِ کَمہِ تانۍ زیرِ زیٚو رٔٹ آز ییٚتٮ۪ن بِہِتھ چھُ وۄنۍ نسیٖم شِفاے آز چھِ أسۍ اَتھ بٲتَس پٮ۪ٹھ کَتھ کَران اَکھ خلیٖج مےٚ باسان یَتھ بٲتہٕ کِس نسیٖم شِفایی تہٕ وٕنکٮ۪ن چہِ نسیٖم شِفایی درمیان کِنہٕ کَتٮ۪ن تانۍ چھُ کٔدٕل تٔرِتھ یِمن دۄن نسیٖم شِفایین درمیان مےٚ اوس پَنٕنہِ جایہِ یہِ اَکھ احساس سٔنِتھ گوٚمُت کہِ خلیٖج چھُ أتھۍ منٛز ووٚن کینٛژن نفرن دوٚپُکھ میٲنۍ بیکل عقل تہٕ دوٚپُکھ لوٚت چھَکھ نہٕ ژٕ لیکھان کِہیٖنۍ یہِ زَن اَسہِ فِکرِ تَرِ کیٚنٛہہ کال گوٚو سٔتیٖش بہٕ چھَس واپَس وٲژمٕژ سیوٚدُے تہٕ ہلکہٕ چیٖز اگر شیٚچھ ژٕ کَرہَکھ بہٕ یِمہٕ ہا تَپٲری ژھوٚرُے کَتھ تہٕ کَرہَکھ بہٕ یِمہٕ ہا تَپٲری یِتھٕے کٔنۍ ژےٚ کیازِ روٗدُے نہٕ تاپھ باقٕے وٕنی أچھَن منٛز چھُ آب باقٕے یہِ تہٕ ییٚتہِ پٮ۪ٹھ توٚتانۍ چھُ کٔدٕل کٔدلٕے کٔدٕل باسے مےٚ آز وۄنۍ چھُ مےٚ باسان مگر یہِ چھُ دِلَس قریٖب تِم اُستاد یِم ییٚتہِ ٲسۍ بَجن جی ٲسۍ پَتہٕ ٲس شمیٖم جی دوٚیِم شمیٖم جی مہ وۄتھِ اَسہِ تٔمۍ سٕنٛدِ خٲطرٕ چھُ صرف دُعا مگر یہِ لفظ چھُم تٔمۍ سُنٛد وار بار بار یاد پیٚوان کٔنِس یہِ میانے تِم کامر کَتیا یہِ چھُ یاون رایس نِش کیٛاہ تھانۍ دوٗر گژھنہٕ پَتٕچ کرٛکھ اکھ ہِجرٕچ کرٛکھ ہیٚکو ؤنِتھ راون تِلٕچ کرٛکھ تہٕ ہِجر راون تیول دگ یہِ چھِ آفٲقی بِلکُل چھِ بِلکُل یہِ چھَنہٕ نہ وقتہٕ کِس قدس منٛز بنٛد روزان شاید تہٕ ییٚمہِ دۄہ یہِ بنٛد گژھِ نہ تَمہِ دۄہ مَرِ شٲعر تَمہِ پَتہٕ ہیٚکہِ نہٕ لیٖکھِتھ کِہیٖنۍ أسۍ یَژھو کہِ اَکہِ لَٹہِ پٔرِو تُہۍ یہِ غزل پَنٕنہِ ہَٹہِ ضروٗر تہٕ یُس زَن بوزن وٲلۍ سۭتۍ سۭتۍ شمیٖم جی بوزان بوزان تُہنٛزِ آوازِ منٛز تہِ بوز مدانو راے چانے آیہِ چمن جستہٕ پھٔلِتھ مدانو واے روٗدُکھ آز تہِ ژٕ کَتھ جایہِ کھٔٹِتھ مدانو راے چانے مدانو یُتھ نہٕ سونتُک ساتھ شُہُل راوراوَکھ چھُنا سُہ دَمچی گنیٖمٕت یُتھ نہٕ سونتُک ساتھ شُہُل راوراوَکھ ییٚتہِ نہ چھُ روزان کانٛہہ تہِ موسِم ساتہٕ ڈٔلِتھ مدانو
مدانو پوش تھرین پیٹھ جاناوار بہت وچ حال یوان سال نوان ہوش ڈلت بابا بیسک چھو یوان خوبصورتی چھ سپر تم نہیں تو کچھ نہیں مدانو لکچارچ رات شہج رات پھرم رات شہج رات پھرم لوت آئی لتی جد کرت مدانو مدانو تازه تجک بود لیا بود صدا دور ون دور نین من شپو هل کام گنده مدانو مدانو یت چھ گژھان مز لک ونان سال ہتے یہ سل ہتے سل ہت مدانو سل ہتے کون ٹھیک سون کنی آز سان آنگن آج دلک مل لگ تو مدانو چان خطک ریز اشن نیز سنم مدانو چان خطک ریز اشن نیز سنم علم اتو نام کمیو رائے لکھت مدانو رائے چانی آئی چمن جست فلم مدانو رائے چانے آئی چمن جست پھلی مدانو وائی رو دکھ از تیت کت جائی کھٹی یمن خطن ہند ریز اندر کت تان دل چن اچھن سنیم تیش تم وی دیت یت بتس زنم تو یل پت تمن ریزن ہند ستمن ہند کرک شمیم جہز آواز مز سازس حوال سپز توے سپود یہ بات شاید یوت مقبول اش پور امید آئند دہن تہ روز یہ لکن ہز گوڈنچ پسند تو ات پٹ شمیم جی نسیم جی ونمت کہ یہ بات امر کرنے خاطر کافی ونکین باسان عوام ات پہ ات بات سنان تو ملوان پسند کران آئند دہن مز تہ روز یہ کشرن ہزن دلن نزدیک تتھے پہ وزان ات پہ یہ سری جذب وزان ات باتس مز نمایاں کرنا آمت نسیم جی تہ سٹھا سٹھا شکریہ سکن سرود پروگرام